بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين، وبعد. قال الله سبحانه وتعالى في كلامه المجيد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الدين عند الله الإسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم ألف بين قلوبنا وأصلح ذات بيننا واهدنا سبل السلام ونجنا من الظلمات إلى النور وجنبنا الفواحش ما ظهر منها وما بطن. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بے حد حمد و ثنا، شکر و سپاس اللہ تبارک و تعالیٰ ہس کُن، یُس اللہ تبارک و تعالیٰ ہر کُنہِ چیٖزُک رۄب چھُ، تَمیُک خالق چھُ، تَمیُک مالک، یُس رب العالمین ہر کُنہِ قٕسمہٕ کہِ عبادتُک وٲحد مستحق، ییٚمِس رب العالمینس بہترین ناو تہٕ اعلیٰ صفات، یُس ہر کُنہِ نقصہٕ نِش منزہ تہٕ پاک۔ درود و سلام، درود عظمت، عظمت وٲلِس پیغمبر جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ، یِہنٛدِ ذٔریعہٕ رب العالمینن ییٚمہِ کائنات کہِ ہدایتُک بندوبست فرموو، یِمن پٮ۪ٹھ اللہ تبارک و تعالیٰ ہن دین اسلام نٲزِل کوٚر، سُہ دیٖن ییٚمہِ چہِ خوٗبی، ییٚمِکۍ احسانات عظیٖم سے عظیٖم تر۔ دین اسلام، اسلام چھِ أسۍ ونان تتھ مجموعس یُس اللہ تبارک و تعالیٰ ہن پننِس ٹٲٹھِس رسول محمد صلی اللہ علیہ وسلمن پٮ۪ٹھ نٲزِل کوٚر، چاہے تِم عقٲیدٕکۍ احکام یا اخلاق، عبادات، معاملات یا اخبارات، یِم قرآن حدیث کِس صورتس اندر چھِ۔ اور اللہ تبارک و تعالیٰ ہن کوٚر پننِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمن حکم، یہِ دین اسلام لوٗکن تانٮ۪تھ واتناونُک۔ اللہ تبارک و تعالیٰ ہن فرموو، یا ایھا الرسول بلغ ما انزل الیک من ربک۔ اے رسول، تُہۍ واتنٲیِو تہِ چیٖز، یہِ کینٛژھا تۄہہِ کُن نٲزِل آو کرنہٕ تُہنٛدِس رۄبہٕ سٕنٛدِ طرفہٕ۔ وَإِن لَمْ تَفْعَلْ فَمَا بَلَغْتَ رِسَالَتَهُ۔ اگر نہٕ تۄہہِ دین اسلامُک تبلیغ کوٚروٕ، تۄہہِ واتنووٕ نہٕ یہِ رسالت، یہِ پیغام لوٗکن تانٮ۪تھ کینٛہہ۔ وَاللَّهُ يَعْصِمُكَ مِنَ النَّاسِ، اور اللہ تبارک و تعالیٰ چھُ تۄہہِ محفوظ تھاوان وول لوٗکن نِش۔ دین اسلام، اتھ دین اسلامس یِم عظیٖم خصوٗصیات چھِ، تِمو اندرٕ چھِ بٔڑ اکھ خصوٗصیت یہِ کہِ یہِ دین اسلام چھِ اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ۔ یہِ دیٖن، یہِ چھُنہٕ لوٗکن ہٕنٛدیو آرا یا یہِ چھُنہٕ کُنہِ علاقُک دیٖن کینٛہہ، بلکہِ یہِ دیٖن چھِ پانہٕ نٲزِل کوٚرمُت اللہ تبارک و تعالیٰ ہن رسول رحمت صلی اللہ علیہ وسلم پٮ۪ٹھ۔ اللہ تبارک و تعالیٰ فرماوان، تنزیل الکتاب لا ریب فیہ من رب العالمین۔ یہِ کِتاب نٲزِل کرٕنۍ یُس زن چھِ، یہِ چھِ رۄبہٕ سٕنٛدِ طرفہٕ، عالمیٖنن ہٕنٛدِس رۄبہٕ سٕنٛدِ طرفہٕ، یتھ اندر نہٕ کُنہِ قٕسمُک شک چھُ۔ اور یُس یہِ دیٖن اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ نٲزِل آو کرنہٕ، اتھ چھِ یہِ خصوٗصیت کہِ اتھ اندر چھِ کمال، اتھ دیٖن اسلامس اندر چھُنہٕ کُنہِ قٕسمُک نقص کینٛہہ، بلکہِ ہر طرح چھِ، چاہے یِم عقیٖدٕکۍ احکام چھِ، چاہے یِم اخلاق چھِ، عبادات چھِ، معاملات چھِ یا حدوٗد چھِ، ہر صوٗرتس اندر چھِ اتھ دیٖن اسلامس اندر کمال، کیازِ کہِ یہِ دیٖن اسلام چھِ اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ نٲزِل کرنہٕ دیٖن۔ یُس یہِ دیٖن اسلام چھُ، یہِ دیٖن اسلام چھِ، اتھ اندر چھِ تمام قٕسمٕکۍ احکام شٲمِل۔ انسان یتھ دُنیاہس اندر یتھ چیٖزس کُن محتاج گژھِ، تمہِ چیٖزُک چھِ اتھ دیٖن اسلامس اندر بیان۔ اللہ تبارک و تعالیٰ ہن کٔر قرآن کریٖمٕچ صفت یہِ بیان، تبیانا لکل شیء، یہِ چھِ ہر کُنہِ چیٖزُک بیان۔ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ آو وننہٕ، ما هذا نبيكم يعلمكم الخراق يا ابو موسى اشعري؟ یا بیٚیہِ یِمن صحابن مختلف مواقعن پٮ۪ٹھ یہوٗدیو کٔرۍ طعن۔ یا ابو ذر غفاری رضی اللہ تعالیٰ عنہ فرماوان کہ یُس آسمانس پٮ۪ٹھ پرندٕ نژان چھُ، وُڈان چھُ، تمہِ چیٖزُک تہِ چھُ سٲنِس شریعتس اندر بیان۔ یُس یہِ دیٖن اسلام چھُ، اتھ اندر چھِ عقیٖدٕکۍ تہِ احکام۔ اتھ دیٖن اسلامس اندر چھِ تمام اخلاقن ہُنٛد بیان۔ اتھ دیٖن اسلامس اندر چھِ انسان سُنٛد تعلق پننِس رۄبس سۭتۍ، نمازِ سۭتۍ، روزو سۭتۍ، زکوٰۃ سۭتۍ، حج سۭتۍ، باقیو احکامو سۭتۍ۔ دیٖن اسلامس اندر چھِ خاندٲنی احکام تہِ آمٕتۍ ذکر کرنہٕ، ازدواجی، یِم زن نکاحٕکۍ احکام آے ذکر کرنہٕ، طلاق تہٕ خلعٕکۍ احکام آے ذکر کرنہٕ، نفقٕکۍ احکام آے ذکر کرنہٕ، وراثتٕکۍ احکام چھِ اتھ اندر ذکر کرنہٕ۔ دیٖن اسلامس اندر چھِ مٲلی احکام تہِ الگ آمٕتۍ ذکر کرنہٕ۔ غرض چھِ سون یہِ دیٖن اسلام چھُ سُہ دیٖن، یتھ دیٖن اسلامس اندر ہر اکھ چیٖز شٲمِل چھُ، یتھ دیٖن اسلامس اندر ہر کُنہِ چیٖزُک بیان چھُ۔ اتھ دیٖن اسلامس اندر چھنہٕ کُنہِ قٕسمٕچ کمی کینٛہہ، کُنہِ قٕسمٕچ پرگی چھنہٕ یتھ دیٖن اسلامس اندر کینٛہہ۔ اتھ دیٖنس انسانس ییٚمہِ چیٖزُک ضروٗرت آسہِ، ییٚمہِ مسلُک ضروٗرت آسہِ، یہِ کرِ تلاش، سُہ لبہِ یہِ قرآن حدیثس اندر۔ سُہ لبہِ یہِ قرآن حدیثس اندر، دیٖن اسلامس اندر۔ سلمان فارسی رضی اللہ تعالیٰ عنہ سُنٛد بیان فرماوان کہ ییٚمہِ ساتہٕ یہوٗدیو اسہِ طنز کوٚر، یہوٗدیو طعنہٕ کوٚر، ما هذا نبيكم يعلمكم الخراء، یہِ کُس نبی گوٚو تۄہہِ آسُن، یہِ چھُو تۄہہِ ہیٚچھناوان باتھ روٗمٕکۍ احکام کیٛاہ گٔے، لیٹریٖن اندر کِتھ پٲٹھۍ چھُ بِہُن۔ نبی رحمت صلی اللہ علیہ وسلم تِہُنٛد بیان کوٚر بیان، تِہُنٛد فرمان کوٚر واضح۔ حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ فرماوان، اجل، آ، یہِ چھِ حقیٖقت۔ یُتُے یوت نہٕ کینٛہہ، نبی رحمت صلی اللہ علیہ وسلمو تِمو ہیٚچھنٲے أسۍ باتھ روٗمٕکۍ احکام، باتھ روٗمٕکۍ آداب، بلکہِ تِمو ہیٚچھنو اَسہِ یہِ کَتھ کہِ أسۍ آسو نہٕ پِشاب پاک خانہٕ وِزِ قبلس کُن بُتھ کران کِہیٖنۍ۔ اور یُس یہِ دیٖن اسلام چھُ، یہِ دیٖن اسلام چھُ عام دیٖن۔ یہِ چھُنہٕ عربن خٲطرٕ خاص کینٛہہ، یہِ چھُنہٕ امیٖرن خٲطرٕ خاص کینٛہہ، یہِ چھُنہٕ بڑٮ۪ن بڑٮ۪ن اہلِ ثروتن خٲطرٕ خاص کینٛہہ، بلکہِ یُس یہِ دیٖن اسلام چھُ، یہِ چھُ عام دیٖن۔ اللہ تبارک و تعالیٰ ہن کٔرۍ اَسہِ کُن تِم نبی مبعوث، یِم نبی تمام کائنات کہِ خٲطرٕ آیہِ مبعوث کرنہٕ۔ اللہ تبارک و تعالیٰ ہن کوٚر قرآن کریمس اندر بیان، قل یا ایھا الناس، تُہۍ فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم، اے لوٗکو، انی رسول اللہ الیکم جمیعا، بہٕ چھُس تۄہہِ سارنٕے کُن اللہ تبارک و تعالیٰ سُنٛد رسول۔ اور نبی رحمت صلی اللہ علیہ وسلم ہٕنٛز یُس یہِ عام رسالت، تِہنٛدِ ذٔریعہٕ یُس اَسہِ نِش دیٖن اسلام ووت، یہِ چھُ عام دیٖن۔ یہِ عام دیٖن چھُ زمانس اندر تہِ عام اور یہِ چھُ مکان خٲطرٕ تہِ عام۔ ہر زمانہٕ خٲطرٕ چھُ یہِ مُنٲسِب دیٖن، دیٖن اسلام، اور ہر وقتہٕ خٲطرٕ چھُ یہِ، ہر جایہِ خٲطرٕ چھُ یِہوٚے دیٖن اسلام۔ یُس دیٖن اسلام عربن خٲطرٕ چھُ، سُے دیٖن اسلام چھُ عجمن خٲطرٕ تہِ۔ یُس دیٖن یِتھ پٲٹھۍ نٮ۪ماز پرٕنۍ چھِ عربہٕ کٮ۪ن لوٗکن، تِتھے پٲٹھۍ چھِ کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکن تہِ نٮ۪ماز پرٕنۍ۔ یُس عقیٖدٕ اپناوُن چھُ عربہٕ کٮ۪ن لوٗکن، سُے عقیٖدٕ چھُ اپناوُن عجمہٕ کٮ۪ن لوٗکن، افریقہ کٮ۪ن لوٗکن اور دُنیہٕکۍ یِم تہِ ممٲلِک چھِ، ہر أکِس مُلکس اندر چھِ تِمے عقیٖدٕ دیٖن اسلامس اندر، یِم اسلام ہٮ۪تھ آو، تِمے چھِ اختیار کرٕنۍ عربس اندر تہِ، عجمس اندر تہِ، افریقس اندر تہِ، بلکہِ دُنیہکِس ہر أکِس مُلکس اندر تہِ۔ کیازِ یُس یہِ دیٖن چھُ، یہِ چھُ عام دیٖن، یہِ اوس نہٕ عربن خٲطرٕ خاص کینٛہہ۔ یتھ دیٖنس اندر یِم عبادات چھِ، امیُک طریٖقہٕ تہِ چھِ تِمے طریٖقہٕ، یِم طریٖقہٕ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ عربس اندر الگ دیٖن، کٔشیٖرِ اندر بیٛاکھ دیٖن، یہِ چھُنہٕ کینٛہہ، بلکہِ یہِ عام دیٖن یُس اَسہِ نِش ہٮ۪تھ آیہِ نبی رحمت صلی اللہ علیہ وسلم، یہِ چھُ سُہ مُکمل دیٖن، ییٚمہِ کہِ تکمیٖلُک اعلان اللہ تبارک و تعالیٰ ہن پانہٕ کوٚر، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ دیٖن اسلام چھُ مُکمل۔ اتھ دیٖن اسلامس اندر کُنہِ قٕسمٕچ زیادتی چھنہٕ جٲیز کینٛہہ، نہ ہیٚکہِ اتھ اندر کُنہِ قٕسمٕچ زیادتی گٔژھِتھ۔ اور یِم لوٗکھ پننیو آراو سۭتۍ، پننیو خیالاتو سۭتۍ، پننہِ علٲقٲیی مسٲیلو کہِ وجہ سۭتۍ دیٖن اسلامس کُن کینٛہہ چیٖز پانہٕ منسوٗخ کرن، تِم چیٖز چھِ بٲطِل، تِم گژھن تِمنٕے کُن واپس۔ دیٖن اسلام چھُ ہر کُنہِ تحریٖف نِش منزہ تہٕ پاک۔ دیٖن اسلام چھُ سُہ دیٖن ییٚمہِ کہِ حفاظتُک پانہٕ اللہ تبارک و تعالیٰ ہن ضمانت چھِ نِمٕژ، "إنا نحن نزلنا الذكر وإنا له لحافظون۔" دیٖن اسلامٕچ خصوٗصیت چھِ یہِ کہِ دیٖن اسلام، اَسہِ کوٚر رب العالمیٖنن دیٖن اسلام عطا۔ وۄنۍ کرِ ہا اکھ انسان یہِ، اپنایہِ ہا عقیٖدٕ، یہِ کرِ ہا عملہٕ، سانہِ خٲطرٕ کٔرۍ اللہ تبارک و تعالیٰ نموٗنہٕ مقرر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سون دیٖن چھُ، یہِ چھُ مثٲلی دیٖن۔ دیٖن اسلام چھُ مثٲلی اسلام۔ اور یۄس أسۍ عمل کرو، سانہِ خٲطرٕ کوٚر اللہ تبارک و تعالیٰ ہن نموٗنہٕ مقرر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ پرو نماز، أسۍ دِمو زکوٰۃ، أسۍ کرو حج، غرض أسۍ یۄس تہِ عبادت کرو، ییٖتِس کالس نہٕ أسۍ تٔتھۍ طریٖقس پٮ۪ٹھ سۄ عبادت ادا کرو، یُس طریٖقہٕ اَسہِ نِش ہٮ۪تھ آیہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، سۄ عبادت چھُنہٕ درست کینٛہہ۔ أسۍ یُس دیٖن اپناوان چھِ، سانہِ خٲطرٕ چھُ اکھ منہج، سانہِ خٲطرٕ چھُ اکھ طریٖقہٕ، اور سُہ منہج، سُہ طریٖقہٕ ہٮ۪تھ آے اَسہِ نِش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تبارک و تعالیٰ ہن کوٚر قرآن کریمس اندر ذکر، "لقد كان لكم في رسول الله أسوة حسنة۔" یقیناً تُہنٛدِ خٲطرٕ چھُ رسول اللہ صلی اللہ علیہ وسلم زندگی اندر بہترین نموٗنہٕ۔ اور یہِ نموٗنہٕ کمہِ خٲطرٕ چھُ؟ یہِ نموٗنہٕ چھُ أسۍ کم عقٲیِد اپناوو، سٲنۍ عقٲیِد یِم أسۍ اپناوو، تمہِ خٲطرٕ چھُ سانہِ خٲطرٕ نموٗنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کم اخلاق اپناوو، سانہِ خٲطرٕ چھِ اخلاقن ہٕنٛز تعلیٖم دِنہٕ خٲطرٕ بہتریٖن نموٗنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبادت دِمو انجام، عبادتن ہٕنٛز خٲطرٕ چھِ سانہِ خٲطرٕ عظیٖم مثال جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲنۍ نماز، سون روزٕ، سون حج، سٲنۍ دُعا، سٲنۍ عبادت گژھن نہٕ قبوٗل تیٖتِس کالس، ییٖتِس کالس نہٕ أسۍ پانس برونٛٹھ کنہِ آیڈیل مقرر کرون جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نماز متعلق فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "صلوا كما رأيتموني أصلي۔" نماز پٔرِو تِتھے پٲٹھۍ یِتھ پٲٹھۍ بہٕ وٕچھوس نماز پران۔ أسۍ دپو کٔشیٖرِ اندر، عربس اندر چھِ الگ نمازِ ہُنٛد طور طریٖقہٕ، أسۍ پرو کٲشِر پٲٹھۍ نماز، أسۍ پرو پننِس طریٖقس پٮ۪ٹھ نماز، سۄ نماز گژھِ نہٕ قبوٗل کینٛہہ۔ کیازِ؟ سانہِ خٲطرٕ چھِ نموٗنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ ونو أسۍ رٹون فلٲنۍ امام، فلٲنۍ بُزرگ، فلٲنۍ سُنٛد طریٖقہٕ رٹو، سُہ چھُنہٕ درست کینٛہہ۔ کیازِ؟ اَسہِ آو سانہِ خٲطرٕ نبی مقرر کرنہٕ، رہنما مقرر کرنہٕ، مثال مقرر کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دیٖن اسلام چھِ سانہِ خٲطرٕ عظیٖم، یُس زن یہِ نموٗنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ اندر چھِ زٕ چیٖز خیال تھاوُن۔ نمبر 1، یِم تہِ سانہِ عبادات چھِ، تِمن اندر گژھِ آسُن اعتدال۔ اور نبی رحمت صلی اللہ علیہ وسلم کوٚر یتھ امتس افراط تفریط نِش منع، عبادتس اندر زیادتی نِش تہِ کوٚر منع جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛےٚ صحابہ آے نبی رحمت صلی اللہ علیہ وسلم ازواج مطہراتن نِش۔ امہِ پتہٕ کٔرِکھ معلوم کہِ نبی رحمت صلی اللہ علیہ وسلم ہٕنٛز عبادات کِژھ چھِ آسان، راتٕچ نماز کِژھ چھِ آسان۔ یِمو صحابو سمجھ پننہِ جایہِ، أسۍ چھِنہٕ کِہیٖنۍ۔ نبی رحمت صلی اللہ علیہ وسلم، یِمن رب العالمینن گۄڈے درگُزر کوٚرمُت، معاف کوٚرمُت سٲرسٕے، امہِ باوجوٗد ییٖژ زیادٕ عبادت کران۔ اور أکۍ صحابین ووٚن، بہٕ کرٕ نہٕ نکاح کینٛہہ۔ بیٚکۍ دوٚپ، بہٕ کرٕ ہمیشہِ، آز بہٕ پران تہجد۔ بیٚکۍ ووٚن بیٛاکھ عمل، بہٕ روزٕ ہمیشہِ روزٕ۔ یِہے کتھ بوٗز محمد رسول اللہ صلی اللہ علیہ وسلمو۔ اور نبی رحمت صلی اللہ علیہ وسلمو فرمو، بہٕ چھُس نبی آسنہٕ باوجوٗد نکاح تہِ کران، بہٕ چھُس شۄنٛگان تہِ، بہٕ چھُس روزٕ تہِ تھاوان۔ اور امہِ پتہٕ فرمووُکھ، یہِ چھُ میون سنت، فمن رغب عن سنتی فلیس منی۔ یُس میانہِ سنت نِش روگردٲنی کرِ، سُہ چھُنہٕ مےٚ منٛز کینٛہہ، سُہ چھُنہٕ میون اُمتی کینٛہہ۔ وۄنۍ اتنس ہیٚچھنو نبی رحمت صلی اللہ علیہ وسلمو اعتدال۔ أکِس صحابیس فرمو، اکھ صحابی جلیل یُس راتس تہجدٕے اوس پران۔ پنُن دوست صحابی اکھ آو، امہِ پتہٕ وُچھُن راتس یہِ چھِ نمازٕے یٲژ پران، یہِ رُکووُن راتس نماز پرنہٕ نِش۔ اور امہِ پتہٕ ووٚننس کہِ نبی رحمت صلی اللہ علیہ وسلمو چھِ ہر أکِس پنُن حق دیُتمُت۔ ژےٚ چھُے پننہِ خاندارنہِ ہُنٛد تہِ حق۔ ژٕ یُس یہِ راتس تہجد پران چھُکھ، راتٕچ رات عبادتس اندر گُزاران چھِ، یہِ چھُنہٕ نبی سُنٛد طریٖقہٕ کینٛہہ۔ عباداتن اندر، ہر عملہِ اندر چھُ اَسہِ یہِ نموٗنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سون دیٖن چھُ سُہ دیٖن اتھ چھِ عظیٖم خصوٗصیت یہِ کہِ یہِ چھِ واقعیتس پٮ۪ٹھ مبنی دیٖن۔ یہِ چھُ سُہ دیٖن کہِ ہر زمان تہٕ ہر مکان خٲطرٕ مُنٲسِب احکام۔ اگرے یتھ کٔشیٖرِ اندر زیادٕ تۭر، وضوٗ خٲطرٕ آب ہیٚکہِ نہٕ استعمال کٔرِتھ، اللہ تبارک و تعالیٰ ہن چھِ اَسہِ تیممُک حُکم دیُتمُت۔ أسۍ ہٮ۪کو تیمم کٔرِتھ، مگر نٮ۪ماز چھَنہٕ معاف کینٛہہ۔ مُختٔلِف قٕسمٕکۍ یِم عبادات، یِم زن أکِس اِنسانس أمِس بالکل موافق چھِ أمِس۔ یُس أزِچ عظیٖم الشان کانفرنس محاسن اسلام کِس ناوس پٮ۪ٹھ منعقد آیہِ کرنہٕ۔ اور دیٖن اسلامس اندر چھِ یِم خصوٗصیات، یِم محاسن، یِم خوٗبیہِ، یِم چھِ تیٖژ زیادٕ کہِ أسۍ ہٮ۪کو نہٕ یِمن ہُنٛد شُمار کٔرِتھ کینٛہہ۔ دیٖن اسلام چھِ اِنسٲنی زندگی ہٕنٛدٮ۪ن اہم عناصرن ہٕنٛز محافظ۔ یِم اِنسٲنی زندگی ہٕنٛدۍ اہم تریٖن جُز چھِ، عناصر چھِ، تِہُنٛد نگران تہٕ محافظ چھِ دیٖن اسلام۔ دیٖن اسلام چھُ اِنسان سٕنٛدِ نفسُک محافظ، اِنسان سٕنٛدِ عقلہِ ہُنٛد محافظ، اِنسان سٕنٛدِ دیٖنُک محافظ، مالُک محافظ، عزتُک تہٕ آبروُک محافظ۔ دیٖن اسلامٕچ خوٗبی چھِ یہِ، یِم لوٗکھ دیٖن اسلام مانن وٲلۍ چھِ، یہِ چھِ تِمن ہٕنٛدۍ حقوٗق تہِ بیان کران۔ یِم نہٕ دیٖن اسلام مانان چھِ کہِ دیٖن اسلامس اندر چھِ تِہنٛدۍ حقوٗق تہِ آمٕتۍ بیان کرنہٕ۔ یِتھ پٲٹھۍ ڈاکٹر صٲب ٲسۍ ونان کہِ دیٖن اسلام، اتھ اندر چھِ عظیٖم یہِ خوٗبی کہِ یہِ چھِ جانورن ہٕنٛدۍ حقوٗقن ہٕنٛدۍ پاسدٲری ہُنٛد تہِ تلقیٖن کران۔ دیٖن اسلامس اندر چھِ بٔڑ خوٗبی یہِ کہِ ہر أکِس معاشرٕ کِس طبقس چھِ واضح تعلیٖم فراہم کران۔ مردن خٲطرٕ الگ تعلیٖم، زنن خٲطرٕ الگ تعلیٖم، بچن خٲطرٕ الگ تعلیٖم، بُڈن تہٕ بٮ۪مارن خٲطرٕ الگ تعلیٖم، آقاہن خٲطرٕ، غلامن خٲطرٕ الگ الگ تعلیٖم۔ ییٚمہِ ساتہٕ أسۍ اسلامٕکۍ محاسن، اسلامچہِ خوٗبی آسن زانٕنۍ، أسۍ وٕچھو یِم اوامر دِتۍ اللہ تبارک و تعالیٰ ہن تہٕ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ تِم سٲری اوامر، تِم سٲری دیٖن اسلامٕکۍ یِم تہِ احکام چھِ، تِمن اندر چھِ خوٗبی خوٗبی۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ عقیٖدٕ، عقیٖدس اندر کۭژاہ خوٗبی خوٗبی چھِ۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ اسلامٕکۍ شرایع، نماز، روزٕ، زکوٰۃ، حج، یِمن چیٖزن اندر کۭژاہ خوٗبی خوٗبی چھِ۔ بیان شرع، اور اللہ تبارک و تعالیٰ ہن کٔرۍ تِم چیٖز حرام یِمو سۭتۍ انسانس نۄقصان واتہِ۔ اور یِم چیٖز اللہ تبارک و تعالیٰ ہن حرام قرار دِتۍ، یا یِم چیٖز حرام کٔرۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ اسلام کہِ خوٗبی پٮ۪ٹھ مبنی۔ اللہ تبارک و تعالیٰ ہن کوٚر سوٗد حرام۔ سوٗد حرام یُس کرنہٕ آو، اتھ اندر یِم زن أسۍ سانہِ خٲطرٕ خوٗبی چھِ، اللہ تبارک و تعالیٰ ہن کوٚر کارٕبار حلال۔ سوٗد چھُ انسانس بے غٲرتی کُن، سوٗد چھُ انسانس، یہِ چھُ أمِس ہنٛگ تہٕ منٛگ چھُ یہِ فٲیدٕ تُلان۔ سوٗد چھُ انسانس، یہِ چھُ أمِس بے روزگٲری کُن نِوان، یہِ چھُنہٕ محنت تہٕ مشقت کران کینٛہہ، یہِ چھُ روزی کماوان بغیر محنت، بغیر مشقت۔ مگر دیٖن اسلام چھُ انسانس ترغیب دِوان، ژٕ کماو پننہِ اتھٕ، ژٕ کر کانٛہہ چیٖز حٲصِل۔ اور دیٖن اسلامس اندر آو حسنِ معاشرتُک حُکم کرنہٕ، اتھ اندر چھِ خوٗبی خوٗبی۔ دیٖن اسلامس اندر آو یُس گُزریو، یُس أمۍ سُنٛد طریٖقہٕ چھُ، کِتھ پٲٹھۍ کرو تقسیٖم، ہِبہ، ہدیہٕ، تحفہٕ، نکاح، طلاق، مشورٕ، روزی کماوٕنۍ، صلہ رحمی، یِم چھِ تِم احکام یِمن اندر خوٗبی خوٗبی چھِ۔ اور یِم چیٖز اللہ تعالیٰ تہٕ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم حرام کٔرۍ، تِم چیٖز، تِمو چیٖزو نِش دوٗر روزنس اندر چھِ سانہِ خٲطرٕ عظیٖم خوٗبی۔ شرک، شراب، چُغل خوری چھِ، ظُلم چھُ، تمسخر چھُ، قطع تعلق، شکس اندر مبتلا گژھُن یا بیہوٗدٕ کلام کرٕنۍ، یِمو چیٖزو نِش کوٚر اللہ تعالیٰ ہن اَسہِ منع، اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم منع۔ اور یِم سٲری چیٖز چھِ اسلام کِس خوٗبی پٮ۪ٹھ دلالت کران۔ اللہ تبارک و تعالیٰ ہن یِمو چیٖزو نِش اَسہِ منع کوٚر، تتھ بدل کوٚر اللہ تبارک و تعالیٰ ہن بیٛاکھ تَمہِ کھۄتہٕ بہتر چیٖز اَسہِ عطا۔ سوٗد اگر حرام آو کرنہٕ، اتھ بدلہٕ آو کارٕبار حلال قرار دِنہٕ۔ سوٗد اگر حرام قرار آو دِنہٕ، شراب اگر حرام قرار آو دِنہٕ، اتھ بدلہٕ آے پاک چیٖز، پاک مشروبات سانہِ خٲطرٕ حلال قرار دِنہٕ۔ اور یِتھے پٲٹھۍ یِم چیٖز اللہ تبارک و تعالیٰ ہن حرام کٔرۍ، تتھ برعکس تمہِ کھۄتہٕ بہتر کوٚر اَسہِ رب العالمیٖنن عطا۔ بہرحال، اسلام چہِ خوٗبی، اسلام چہِ خصوٗصیات چھِ تیٖژ زیادٕ، أسۍ ہٮ۪کو نہٕ تِہُنٛد شُمار کٔرِتھ کینٛہہ۔ اللہ تبارک و تعالیٰ ہس منٛگو، اللہ تعالیٰ دِنۍ اَسہِ سمجھنُک توفیق، صحیحس پٮ۪ٹھ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين، والسلام عليكم ورحمة الله وبركاته.